میں نہیں چاہتا کہ کانٛہہ گژھِ نارِ جہنم حقدار بنُن۔ یہِ چھُ بڑٕ خطرناک نار، یہِ چھُ بڑٕ خطرناک نار۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، 1000 ؤریس زول پروردگارن نارِ جہنم۔ کۭتِس کالس؟ 1000 ؤریس۔ اتھ گوٚو رنگ سفید۔ پتہٕ زولُن بیٚیہِ 1000 ؤریس، اتھ گوٚو رنگ سیاہ۔ پتہٕ زولُن بیٚیہِ 1000 ؤریس، اتھ گوٚو رنگ سرخ۔ ترٛےٚ رنگ چھِ کتھ منٛز؟ کٔژ؟ سفید، بلیک اور ریڈ۔ یِم ترٛٮ۪نوَے رنگ چھِ اتھ نارس منٛز موجود۔ فرماوان، یُس دُنیاہس منٛز نار ترٛاونہٕ آو، 70,000 رحمت کیو دٔریاو منٛز چھُ گۄڈٕ یہِ آمُت چھلنہٕ۔ امہِ پتہٕ چھُکھ ترٛوومُت کوکُن؟ یُس چھلنہٕ گۄڈٕ یی، پتہٕ یی یتھ کُن۔ اگر اکھ نارِ جہنمٕچ تٮ۪مبٕر پیٚیہِ کوٚتھ کُن؟ زٔمیٖنس کُن۔ فرماوان، قیامت کِس صبحس تام بنہِ نہٕ کائناتس منٛز فصلٕے۔ اکھ تٮ۪مبٕر۔ اما دزان کمہِ سۭتۍ چھُ نارِ جہنم؟ وقودها الناس والحجارة أعدت للكافرين۔ اللہ تعالیٰ فرماوان، یہِ نہ چھُنہٕ زِنہِ سۭتۍ دزان، یہِ نہ چھُے نہٕ پیٹرول سۭتۍ دزان، یہِ نہ چھُے نہٕ بیٚیہِ کُنہِ چیٖز سۭتۍ دزان۔ تیٚلہِ کیٛاہ؟ رب دپان، یہِ نار چھُ دزان کنیو سۭتۍ، پہاڑو سۭتۍ، بیٚیہِ یِمو گۄناہ گارو سۭتۍ، یِمو نابکارو سۭتۍ، یِمو ناہنجارو سۭتۍ، یِمو انکار کوٚر ذاتِ پاکہِ حضرتِ، یِمو انکار کوٚر قرآنِ مجیدس، یِمو انکار کوٚر قیامت کِس دۄہس، یِمو انکار کوٚر مرنہٕ پتہٕ زندٕ گژھنس۔ اے میانیو جوانو، میانیو عزیزو، تلہ پر قرآنِ مجید تہٕ کر مطالعہ۔ نبی تاجدار علیہ السلامن فرمو، دوٚپُن، ییٚلہِ آز شکلہٕ یِن بگاڑنہٕ، اما ییٚلہِ زندٕ یِن درگور کرنہٕ، ییٚلہِ آسمان پٮ۪ٹھ روٗدٕ بدلہٕ کیٛاہ وسان؟ کنہِ وسان۔ میانہِ نبی، یہِ کر گژھِ؟ دوٚپُن، یا گژھِ تیٚلہِ ییٚلہِ گٮ۪وُن گژھِ عام، ییٚلہِ نژن واجنہِ گژھن عام، ییٚلہِ عریانے نژن میانہِ بیٚنہِ، میانہِ کورِ۔ اللہ اللہ، یا با چھِ بربٲدی میانیو جوانو، یا با چھِ تبٲہی میانیو جوانو، یا با چھِ علامتِ قیامت میانیو عزیزو۔ وۄنۍ کتھ دۄہس چھُو انتظار کران؟ تیٚلہِ ما أتھۍ دۄہس کہِ کر کرِ شکل خراب اللہ؟ کل بگاڑِ پروردگار شکل۔ تٔتھۍ دۄہس چھُوا پیاران میانیو جوانو؟ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، یہِ گژھِ تیٚلہِ ییٚلہِ شراب کیٛاہ گژھِ؟ عام گژھِ۔ ییٚلہِ شراب عام گژھِ، ییٚلہِ شراب یی کھلے عام چنہٕ میانہِ جوانا، تو اسہِ پزِ یِمو چیٖزو نِشن بچُن، اسہِ پزِ یِمو چیٖزو نِشن کنارہ کشی کرٕنۍ، اسہِ پزِ یِمو چیٖزو نِشن دوٗر روزُن۔ حضرت ابن مسعود رضی اللہ عنہ کرن بیان، نبی پاکن فرمو، إن من أعلام الساعة وأشراطها أن يصدق الكاذب وأن يكذب الصادق۔ دوٚپنس، اے میانہِ یارٕ ابن مسعود رضی اللہ تعالیٰ عنہ، چھیا پَے یہِ کر گژھِ، یہِ معاملہٕ کر گژھن؟ یِم علاماتِ قیامت چھُ بیان کران محمد رسول اللہ۔ دوٚپنس، ییٚلہِ اَپزیور یِیہِ پٔزیور ماننہٕ۔ کیٛاہ یی؟ اَپزیٲرِس کران کیٛاہ؟ Welcome, تصدیق۔ مگر پٔزیٲرِس مانہِ نہٕ کٕہٕنۍ۔ حضرت ابن مسعود رضی اللہ عنہ کرن بیان، نبی پاکن فرمو، بے شک قیامت کے آثار و علامات میں سے یہ بھی ہے کہ خیانت کرنے والے کو امین کہا جائے گا۔ کٔمِس؟ خیانت کرن وٲلِس یی کیٛاہ وننہٕ؟ یہِ چھُ امیٖن، یہِ چھُ امانت دار۔ نبی پاکن فرمو صلی اللہ علیہ وسلم، اور امین کو خیانت کرنے والا بتلایا جائے گا۔ امیٖنس یی وننہٕ، یہِ کیٛاہ چھُ؟ خیانت کرن وول۔ پٔزیٲرِس یی وننہٕ، یہِ چھُ اَپزیور۔ اَپزیٲرِس یی وننہٕ، تُہۍ وٕچھزیو، یہِ چھا چلان کِنہٕ یہِ چھا گژھان کِنہٕ نہ؟ یہِ چھُ فرمومُت از برونٛٹھ 1450 ؤری جناب محمد رسول اللہ۔ فرمووُکھ یِتُے یوت نہٕ کینٛہہ، اے ابن مسعود رضی اللہ تعالیٰ عنہ، بے شک قیامت کے آثار و علامات میں سے یہ بھی ہے کہ بیگانوں سے تعلق جوڑا جائے گا۔ یِم نہٕ زانوکھٕے، تِمن سۭتی کیٛاہ بناونہٕ؟ رشتہٕ بناونہٕ۔ تِم آسن رشتہٕ دارو کھۄتہٕ تھٔدۍ، قریب۔ تیٚلہِ کیٛاہ حض میانہِ نبی علیہ السلام؟ فرمونس، اور خونی رشتوں سے توڑا جائے گا۔ یِم خوٗنی رشتہٕ آسن، تِم یِن کیٛاہ؟ پیٚترس سۭتۍ نہٕ تعلقٕے، مامس سۭتۍ نہٕ تعلقٕے، ماجہِ ہٕنٛدٮ۪ن رشتہٕ دارن سۭتۍ نہٕ تعلقٕے۔ وۄنۍ کم چھِ دوس؟ وۄپرٕے، تِم نہٕ کِہیٖنۍ زانان، تِم نہٕ لگان کِہیٖنۍ، تِم چھِنہٕ کِہیٖنۍ لگان۔ مگر ییٚلہِ أسۍ وٕچھان دعوتن پٮ۪ٹھ یِمے برونٛٹھ، ییٚلہِ پٮ۪ٹھا وٲلی کران تہٕ یِمے، مامتُر بوے چھُ أتی، أمِس نہٕ پرٛژھٲنی، پِتُر بوے چھُ أتی، أمِس سۭتۍ نہٕ کلامے۔ اما یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ حضوٗرو فرموو، یہِ آسہِ علاماتِ قیامت۔ نبی تاجدار علیہ الصلوۃ والسلامو فرموو، اے ابن مسعود، یہِ چھُ ونان أمِس ابن مسعودس رضی اللہ تعالیٰ عنہس، کیٛاہ گژھِ، علامات کیٛاہ آسن تہٕ قیامت کِتھ پٲٹھۍ یی؟ نبی پاکو فرموو، بے شک قیامت کے آثار و علامات سے یہ بھی ہے کہ ہر قبیلے کی قیادت اس کے منافقوں کے ہاتھوں میں ہوگی۔ زِٹھۍ آسن مسجدن ہٕنٛدۍ، زِٹھۍ آسن گامٕکۍ، مگر تِم کم آسن؟ منافق۔ ییٚمۍ برونٛٹھ کنہِ کتھ ون، أمِس دوٚپُکھ، یہِ گوٚو ژھُنُن وٲلتھٕے، یہِ لگہِ نہٕ کِہیٖنۍ۔ کیٛازِ چھُنہ برونٛٹھ کنہِ ونان؟ یہِ لگہِ نہٕ۔ تیٚلہِ کم؟ منافق۔ یُس ہُمِس سۭتۍ تہِ، بہٕ چھُس ژےٚ سۭتۍ، ییٚمِس سۭتۍ تہِ، بہٕ چھُس ژےٚ سۭتۍ۔ گوٚو منافق یِن بناونہٕ کیٛاہ؟ سربراہ۔ نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان، اور ہر بازار کی قیادت اس کے بدمعاشوں کے ہاتھوں میں ہوگی۔ یِم وۄنۍ بازرس منٛز پریزیڈنٹ آسن، یِم زِٹھۍ آسن، یِم کم آسن؟ لٔنڈٕ، لفنگہٕ، شرٲبۍ، ڈکیتی، ژوٗر کرن وٲلۍ۔ معٲفی دیٖزیو مےٚ، میں نہیں کہتا، حضور علیہ الصلوۃ والسلام نے فرمایا، یہِ چھِ علامت قیامت۔ نبی پاک علیہ السلام فرموو، اے ابن مسعود، بے شک قیامت کے آثار و علامات سے یہ بھی ہے کہ مساجد سجائی جائے گی۔ مسجد یِن کیٛاہ؟ سجاونہٕ۔ بجہِ بجہِ مسجد یِن بناونہٕ، بجہِ بجہِ تعمیٖر یِن کرنہٕ۔ اور میٲنۍ نبی علیہ السلامن فرموو، اور دل ویران ہوں گے۔ دل آسن تِہنٛدۍ کیٛاہ؟ دلس منٛز آسہِ نہٕ اکھ أکۍ سُنٛد محبت کینٛہہ، دلس منٛز آسہِ اکھ أکۍ سُنٛد حسد۔ مسجد بناوان، تعمیٖر کران بجہِ بجہِ مسجد، بلکہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، مسجدن پٮ۪ٹھ یی فخر تہٕ ناز کرنہٕ۔ سٲنۍ مسجد چھِ ییٚمہِ آیہِ، تۄہہِ کیٛاہ چھُو بنوومُت؟ او، یا چھِ نمازو خٲطرٕ، یا چھُ دل صاف کرنہٕ خٲطرٕ، یا چھُ کدوٗریت ہٹاونہٕ خٲطرٕ۔ ییٚلہِ نہٕ یہِ ژٔجی، مٔشیٖد منٛز آو نفر، أمۍ وُچھ سایڈس پٔتۍ کِنۍ نفر چھُ کھڑا، یہِ آوٕے نہٕ امہِ سایڈٕ، یہِ گوٚو ہُمہِ سایڈٕ۔ أمِس چھِ مٔشیٖد منٛز تہِ أمِس سۭتۍ کیٛاہ؟ ایک ہی صف میں ہے کھڑے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی۔ ییٚلہِ وۄنۍ أمۍ مٔشیٖد منٛز تہِ تھٲو أمۍ سٕنٛز کیٛاہ؟ حسد تہٕ بغض تہٕ کیٖنہٕ تہٕ عداوت۔ یہِ کۄس نماز گٔے؟ وندٕ ہے بہٕ پایہِ نازن یِکھنا ژےٚ ٹٲٹھ جوٲنی۔ وندٕ ہے بہٕ پایہِ نازن یِکھنا ژےٚ ٹٲٹھ جوٲنی۔ کرٕ ہے بہٕ رٲژ وادن، بس چٲنۍ نعت خوٲنی۔ کرٕ ہے بہٕ رٲژ وادن، بس چٲنۍ نعت۔ چھُم لول چون سنیومُت، دل چھُ مےٚ پھٹنہِ آمُت۔ چھُم لول ایمان سنیومُت، دل چھُ مےٚ پھٹنہِ آمُت، منٛز معرکن بہٕ درٛامُت، چھُس چٲنۍ گُن گٮ۪وٲنی، منٛز معرکن بہٕ درٛامُت، چھُس چٲنۍ گُن گٮ۪وٲنی۔ کرٕ ہے بہٕ رٲژ وادٕ بس چٲنۍ نعت۔ نوٗرِ خدا تہِ ژٕے چھُکھ، میونُے مُدا تہِ ژٕے چھُکھ۔ نوٗرِ خدا تہِ ژٕے چھُکھ، میونُے مُدا تہِ ژٕے چھُکھ۔ بدرُ دُجا تہِ ژٕے چھُکھ، اسرارِ رحمانی۔ بدرُ دُجا تہِ ژٕے چھُکھ، اسرارِ رحمانی۔ کرٕ ہے بہٕ رٲژ وادٕ بس چٲنۍ نعت۔ عشق مےٚ سیٖنہٕ زولُم، عشقن خُمار کھولُم۔ عشقن مےٚ سیٖنہٕ زولُم، عشقن خُمار کھولُم۔ چونُے فراق ژولُم، کرتم مےٚ نظرِ ثٲنی۔ چونُے فراق ژولُم، کرتم مےٚ نظرِ ثٲنی۔ کرٕ ہے بہٕ رٲژ وادٕ بس چٲنۍ۔ چٲنی نظر چھِ درکار، بلہن یِم لول بیمار۔ چٲنی نظر چھِ درکار، بلہن یِم لول بیمار۔ زخمن دِتم مےٚ یلہٕ گُلغار، نتہٕ ما چھِم یِم بلٲنی۔ زخمن دِتم مےٚ گُلغار، نتہٕ ما چھِ یِم بلٲنی۔ کرٕ ہے بہٕ رٲژ بس چٲنۍ نعت۔ شرمہٕ چھُسَے بہٕ منٛدچھان، کیٛاہ چھُ مےٚ تورٕ سامان؟ شرمہٕ چھُسَے بہٕ منٛدچھان، کیٛاہ چھُ مےٚ تورٕ سامان؟ روٚٹمُت مےٚ چون دامان، شمست دِلس مےٚ چٲنی۔ روٚٹمُت مےٚ چون دامان، شمست دِلس مےٚ۔ چٲنی وندٕ ہے بہٕ پایہِ یِکھ نا ژٕ ٹٲٹھ جوٲنی، کرٕ ہے بہٕ رٲژ وادٕ بس چٲنۍ نعت، کرٕ ہے بہٕ رٲژ وادٕ بس چٲنۍ نعت۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا۔ اے اللہ، یتھ جماعتس منٛز یس یہِ حاجت چھی، تس تہِ کر روا۔ یا اللہ، یِم دٲدۍ لدتھ دٲرِتھ بیمار، یِمن دٲدۍ لدن کر دادٮ۪ن شفا۔ خدایا، منیر احمد قادری صٲب چھِ میانہِ ربا بیمار، تٔمِس کر شفا۔ اے اللہ، شفایہِ عاجلہ کرُس عطا۔ میانہِ ربا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا۔ خدایا، از کر قرض دارن قرضس ادا، مرض دارن مرضن شفا، بے اولادن دِ رٕتۍ اولاد۔ ربا، نمن کار والٮ۪ن کر برکت، مزوٗر پیشن کر برکت، ڈرائیور پیشن کر برکت۔ خدایا، یوٚت یِوَن وٲلۍ، اے ربا، یِم تھاوُکھ سلامت، یِہِنٛدۍ خانہٕ تہِ کر آباد۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین، سامعین حضرات، نوجوانان ملت اسلامیہ، اللہ رب العزتس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ بیٚیہِ اکہِ لٹہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ واصحابہ وسلمن پٮ۪ٹھ۔ عزیز ساتھیو، از چھُ ماہ شوال المکرم چلان، بڑٕ عظمت وول رٮ۪تھ چھُ، تہٕ یِنہٕ وول چھُ ماہ ذی قعدہ، تہٕ اتھ پتہٕ چھُ ماہ ذی الحجہ، تہٕ یتھ منٛز حجاج کرام چھِ پننہِ امہِ سفرُک آغاز کران، یِم اللہ تعالیٰ ہن چُنمٕتۍ آسن پننہِ گرٕ خٲطرٕ، تہٕ تِمن چھُ مبارک۔ لیکن حالات چھُ تۄہہِ مد نظر، اللہ تعالیٰ گوٚژھ رحم کرُن یتھ پوٗرٕ دُنیاہس پٮ۪ٹھ۔ یِم چھِ کینٛہہ علامات یِم بہٕ تۄہہِ پٔتمہِ جمعہ تہِ اوسُس بیان کران کہِ فرمو رسول تاجدار صلی اللہ علیہ وآلہ وصحبہ وسلمو علامات قیامت یِم بیان کرِ نبی تاجدار علیہ السلامو۔ اور تِمو علاماتو منٛز چھِ کینٛہہ علامات وٕنکٮ۪ن یِم زن مکمل چھِ سپدیمژٕ۔ وۄنۍ چھِ کینٛہہ علامات یِم زن بجہِ بجہِ علامات بیان کرِ رسول اللہ صلی اللہ علیہ وسلمو۔ سُہ گوٚو یاجوٗج تہٕ ماجوٗج۔ سُہ گوٚو حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ سُہ گوٚو امام مہدی علیہ السلام۔ یِم زن بجہِ بجہِ علامات چھِ، یِم چھِ اتھ منٛز پرٕ۔ باقی یِم لۄکچہِ لۄکچہِ علامات قیامت یِنہٕ برونٛٹھ بیان کرِ نبی پاک علیہ السلامو، تِم چھِ لگ بگ لگ بگ وٕنکٮ۪ن مکمل سپدان۔ تہٕ یُس زن مےٚ پٔتمہِ جمعہ تہِ تۄہہِ برونٛٹھ کنہِ آیتِ مبارکہ تلاوت کٔر، یہِ چھِ سورہ واقعہ۔ اتھ منٛز چھُ اللہ تعالیٰ امی قیامتُک تذکر کران۔ اذا وقعت الواقعہ۔ رب کران بیان، دپان ییٚمہِ دۄہ سُہ قیامت واقعہ گژھِ، یعنی قیامت چھِ برحق، اتھ چھُنہٕ انکار، یُس اتھ انکار کرِ سُہ چھُ کٲفِر، سُہ گوٚو دٲیرِ اسلام نِش کیٛاہ؟ نٮ۪بر۔ قرآن مجید کران بیان، اذا وقعت الواقعہ، دپان ییٚمہِ دۄہ سُہ دۄہ کیٛاہ گژھِ؟ واقع گژھِ۔ کُس دۄہ؟ قیامتُک دۄہ۔ قرآن مجید کران بُتھِ برونٛٹھ کُن بیان، فرماوان، لیس لوقعتہا کاذبہ۔ کٲنٛسی چھُنہٕ امہِ دۄہُک کیٛاہ؟ انکار۔ کانٛہہ ہیٚکہِ نہٕ امہِ دۄہُک کیٛاہ کٔرِتھ؟ انکار کٔرِتھ۔ یہِ چھُ قیامتُک دۄہ۔ اللہ تعالیٰ چھُ اتھ دۄہس متعلق بیان کران، واتقوا یوما لا تجزی نفس عن نفس شیئا ولا یقبل منها شفاعة ولا یؤخذ منها عدل ولا هم ینصرون۔ رب فرماوان بیٚیِس أکِس جایہِ قرآن مجیدس منٛز سورہ بقرس منٛز، واتقوا یوما، رب دپان کھوٗژِو اتھ دۄہس۔ کھوٗژِو اتھ دۄہس۔ ییٚلہِ خۄدایی ونہِ اتھ دۄہس کھوٗژِو، تُہۍ کٔرِو پانے خیال یہِ دۄہ کمہِ آیہِ آسہِ۔ ییٚلہِ خۄدایی چھُ فرماوان، واتقوا یوما، اتھ دۄہس کھوٗژِو، ونن وول کُس چھُ؟ اللہ تعالیٰ۔ گوٚو پتہ چلا یہ دن بہت خطرناک دن ہے۔ یہِ دۄہ چھُ بڑٕ خطرناک دۄہ، یہِ دۄہ چھُ بڑٕ عذابُک دۄہ، یہِ دۄہ چھُ بڑٕ کٔٹھِن دۄہ۔ اللہ تعالیٰ فرمان، تُہۍ کھوٗژِو اتھ دۄہس۔ کیازِ حض میانہِ رۄبہٕ؟ فرمان، لا تجزی نفس عن نفس شیئا ولا یقبل منها شفاعة۔ دپان اتھ دۄہس کھوٗژِو تُہۍ کیازِ؟ دپان کٲنٛسہِ ہُنٛد جان یی نہٕ کٲنٛسہِ ہٕنٛدِس جانس بکار کینٛہہ۔ وۄنۍ دپہِ ہا مول، ہے وۄنۍ چھُ مےٚ نیٚچوٗ، وۄنۍ بچاون کُس؟ نیٚچوٗ۔ مگر یہِ آسہِ پانہٕ کیٛاہ؟ پریشان۔ نیٚچوٗ دپان، بہٕ ترٛاوٕ مٲلِس کُن نظر، وۄنۍ دپہٕ ہا مٲلِس، ہے بہٕ چھُسے مول، مےٚ پرزناوکھ نا؟ یہِ چھُس دپان، بہٕ چھُس نہٕ پرزناوان، ژٕ کُس چھُکھ؟ تو کہاں سے آیا ہے؟ لا ادری، میں تجھے نہیں جانتا۔ کمہِ دۄہ؟ قیامت کہِ دۄہ۔ اللہ تعالیٰ دپان، توے تُہۍ کھوٗژِو اتھ دۄہس۔ امہِ دۄہ یی نہٕ کٕہٕنۍ جان کٲنٛسہِ کیٛاہ؟ بکار۔ قرآن مجید کران بیان، فرماوان، ولا یقبل منها شفاعة۔ امہِ دۄہ کرِ نہٕ کانٛہہ کٲنٛسہِ کیٛاہ؟ یعنی یِم زن دپہن، یہِ زن دپہِ ہا، بہٕ کرٕ ییٚمِس سُفٲرِش، مۄکلیو۔ یہِ کیٛاہ، یہِ کوٚت گژھِ؟ یہ کہاں جائے گا؟ اللہ تعالیٰ فرماوان، توے دپان، تُہۍ کھوٗژِو، تُہۍ کٔرِو امہِ دۄہٕچ پانے تیٲری، تُہۍ کٔرِو امہِ دۄہٕچ پانے سنز۔ اوے کوٚر علمدار ملک کشمیرن بیان، 10 بٲژ پٲلِم، سۭتۍ کانٛہہ نہٕ لوٚگمو، ناحقے کھوٚٹمو حقس نِش پان۔ علمدار فرماوان، مےٚ آبا پالے پنُن عیال، مگر سۭتۍ لوٚگ نہٕ مےٚ کانٛہہ۔ اوے رسول تاجدار علیہ الصلوۃ والسلام کران بیان، فرماوان، ییٚلہِ یہِ دۄہ نمودار گژھِ، کُس؟ قیامت۔ مگر امہِ دۄہ کیٛاہ سپدِ؟ امہِ برونٛٹھ کیٛاہ گژھِ کائناتس منٛز؟ امہِ برونٛٹھ کم چیٖز یِن کائناتس منٛز؟ ییٚلہِ تُہۍ تِمن ہُنٛد مُشاہدٕ کٔرِو، زٲنۍزیو قیامت چھِ نزدیٖک۔ مےٚ کوٚر پٔتمہِ جمعہ تۄہہِ عرض، رسول اللہ صلی اللہ علیہ وسلمس کوٚر صحابو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر یی؟ نبی پاکو کیٛاہ کوٚر بیان؟ انگشت مبارک رلایکھ، فرمونکھ، ییٖژاہ نزدیٖک چھو قیامت۔ از برونٛٹھ 1450 ؤری نبی پاک رلاوان پننہِ انگشت مبارک، تمہِ ساتن دوٚپنکھ، قیامت چھو ییٖژاہ نزدیٖک۔ تو پتہ چلا، ییٚلہِ تاجدارن تمہِ ساتن فرمو، قیامت چھِ ییٖژ نزدیٖک، تو آج قیامت چل ہی رہی ہے۔ اتھ متعلق کوٚر چٲنۍ تہٕ میٲنۍ پیغمبرن بیان، مگر حدیث چھُ بیان کران حضرت ابن مسعود رضی اللہ تعالی عنہ، یہِ چھُ روایت کران حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمن ہُنٛد یہِ حدیث مبارک۔ فرماوان حضرت ابن مسعود رضی اللہ تعالی عنہ، قال: قلت يا رسول الله صلى الله عليه وسلم، هل للساعة من علم تعرف به الساعة؟ فقال لي: یا ابن مسعود رضی اللہ تعالیٰ عنہ۔ حضرت عبداللہ بن مسعود، ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، دپن نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان۔ بیان کیٛاہ کوٚرُن؟ تاجدار علیہ الصلوۃ والسلامن فرمو، ییٚلہِ یِم علامات ظٲہِر گژھن۔ کم حض علامات یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم؟ فرمووُکھ کہِ علم یی تھوٚد تُلنہٕ، علم روزِ نہٕ دُنیاہس اندر، یہِ آسہِ علامتِ قیامت۔ مےٚ کوٚر تۄہہِ بارہا بیان کہِ نبی تاجدار علیہ السلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، علم تُلنُک مقصد کیٛاہ چھُ، تھوٚد تُلنُک کیٛاہ چھُ مُدعا؟ نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُکھ، امیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ علم روزِ نہٕ، بلکہِ علم آسہِ، کِتابہٕ آسن، مگر علم پرن وٲلۍ آسن نہٕ کینٛہہ، علم پرناون وٲلۍ آسن نہٕ کینٛہہ، عٲلم آسن نہٕ کینٛہہ۔ اوے آو فرماونہٕ، عٲلمہٕ سُنٛد مرُن چھُ عالمہٕ سُنٛد مرُن۔ ییٚلہِ عٲلم چھُ مران، یہِ چھُ عالم مران۔ گوٚو، اکھ انسان دپہِ ہا پتہٕ، بہٕ دِمہٕ ہا مالس زکوٰۃ، مگر أمِس آسہِ نہٕ اتھ مالس زکوٰۃ دِنُک طریٖقے پتہ، بہٕ کِتھ پٲٹھۍ دِمہٕ۔ بلکہِ کوٚر رسول اللہ صلی اللہ علیہ وسلمو علامتِ قیامتُک بیان یہِ تہِ، فرمووُکھ، لُکھ دِن زکوٰۃ مالس، مگر جبراً۔ کیٛاہ دِن؟ یِمن گژھِ بارِ گِران یہِ مالٕچ زکوٰۃ دِن، دِلچہِ خوشی آسن نہٕ یِم زکوٰۃ دِوان۔ یِمن ییٚلہِ مولوی صٲب برونٛٹھ کُن گژھِ نا، دَپن، مالس دِ زکوٰۃ، یِم زکوٰۃ دِنہٕ وول وَنہِ ہا، یا مارن بہٕ یہِ، نتہٕ مارٕ بہٕ پنُن پان۔ مگر انکار چھُنہٕ ہٮ۪کان کٔرِتھ۔ أمِس چھُ یہِ بارِ گِران گژھان۔ ییٚمِس زکوٰۃ دیُن بارِ گِران گژھِ، یہِ تہِ چھا مومِن؟ مومِن چھُ بلکہِ پننِس مالس پانے کیٛاہ کڑان۔ اللہ تعالیٰ کران قرآن مجیدس منٛز بیان، قد افلح المؤمنون، دپان بے شک گٔے مومِن کامیاب۔ کم؟ الذین هم فی صلاتهم خاشعون، یِم نمازن منٛز چھِ کھوژان ذاتِ پاکہِ حضرتِ۔ بیٚیہِ کران اللہ تعالیٰ بیان، اللہ تعالیٰ کران بیان، مومِن چھِ تِم یِم زکوٰۃ چھِ پننِس مالس پانے دِوان، تِم چھِ کامیاب، تِم چھِ کامران۔ تو حضرت رسول کائنات صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم کوٚر بیان علاماتِ قیامتو منٛز یہِ اکھ چیٖز تہِ۔ فرمووُکھ، ییٚلہِ لُکن گژھِ بارِ گِران کیٛاہ دیُن؟ مالس کیٛاہ دیُن؟ زکوٰۃ دیُن۔ اہن حض میانہِ نبی علیہ السلام۔ بیٚیہِ فرموو نبی پاک علیہ الصلوۃ والسلامن، فرمووُکھ، مردن ہٕنٛز گژھِ تعداد کم، لڑکن ہٕنٛز گژھِ تعداد کم، یہِ چھِ علامتِ قیامت۔ اہن حض میانہِ نبی علیہ السلام فرمووُن، مستوراتن ہٕنٛز، لڑکین ہٕنٛز تعداد گژھِ واریاہ زیادٕ۔ کر سٔرٕچ وٕنکٮ۪ن گوگلس پٮ۪ٹھ، وٕچھ وٕنکٮ۪ن خدا کی قسم، مردن ہٕنٛز چھِ تعداد کم، مستوراتن ہٕنٛز چھِ زیادٕ۔ یہِ کوٚر بیان از برونٛٹھ 1450 ؤری چٲنۍ تہٕ میٲنۍ پیغمبر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلمو، بلکہِ کوٚر نبی پاک علیہ الصلوۃ والسلامو بیان، فرمووُکھ، عن انس بن مالک رضی اللہ تعالیٰ عنہ، حضرت انس بن مالک رضی اللہ عنہ چھُ کران روایت، قال قال رسول اللہ صلی اللہ علیہ وسلم، دپان فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ فرمووُکھ؟ فرمووُن، اذا استحلت امتی ستا فعلیہم الدمار۔ تاجدارن فرمو، علاماتِ قیامتو منٛز یِم چیٖز۔ کیٛاہ حض میانہِ نبی؟ دوٚپُن، ییٚلہِ میٲنۍ اُمت شٮ۪ن چیٖزن زانہِ حلال۔ کیٛاہ زانہِ؟ ییٚلہِ یہِ اُمت شٮ۪ن چیٖزن کیٛاہ زانہِ؟ حلال، زٲنۍزیو قیامت چھِ یِنہٕ واجیٚنۍ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم شےٚ چیٖز کم حض میانہِ نبی علیہ الصلوۃ والسلام؟ فرمووُن، اذا ظہر فیہم التلاعن۔ فرمو نبی پاک علیہ الصلوۃ والسلام، ییٚلہِ یِم شٮ۪ن چیٖزن زانن حلال، حالانکہِ تِم کیٛاہ آسن؟ حرام آسن۔ تِم کیٛاہ حض میانہِ نبی علیہ الصلوۃ والسلام؟ فرمووُن، ییٚلہِ لعن طعنُک لفظ عام گژھِ۔ کیٛاہ گژھِ؟ کتھ آسہِ کرنے، ؤژھ یا لعنت۔ کلام آسہِ کرنے، أمِس لعنت۔ اکثر چھُ یِوان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن منٛز یہِ لفظ عام لبنہٕ۔ وۄنۍ چھُ مرد تہِ یہِ استعمال کران یہِ لفظ، حالانکہ منع کوٚر اتھ جناب محمد رسول اللہ۔ لعنتانُک لفظ گژھِ نہٕ انسان زبٲنۍ پٮ۪ٹھ انُن کینٛہہ، جٲیز چھُنہٕ یہِ۔ لعنت، لعنتُک لفظ۔ تاجدارن فرمو، زمانہٕ وانہِ لعنتانُک لفظ کیٛاہ گژھِ؟ عام گژھِ۔ ییٚلہِ یہِ لعنتانُک لفظ عام گژھِ، زٲنۍزیو یہِ چھو علامتِ قیامت۔ زٲنۍزِ قیامت چھِ یِنہٕ واجِنۍ۔ بیٚیہِ کیٛاہ حض کوٚر نبی تاجدارن بیان؟ فرمووُکھ، وشربوا الخمور۔ شراب کیٛاہ گژھِ؟ زانن کیٛاہ اتھ؟ ہل ہل، تلہٕ ؤنِو سٲری۔ چھُ کیٛاہ؟ تاجدارو فرمو، حدیث مبارکٕکۍ الفاظ۔ فرمو نبی تاجدار علیہ السلام، ییٚلہِ شراب زانہِ اُمت کیٛاہ؟ ہل ہل۔ امیُک کاروبار زانہِ کیٛاہ؟ یہِ شراب پکناوُن زانہِ۔ ہل ہل۔ فرمو نبی تاجدار علیہ السلام، یہِ چھو علامات قیامت۔ برونٛٹھ کنہِ چھُ یہِ شراب چلان۔ چنہٕ وٲلۍ ییٚلہِ بہٕ وٕچھان، اتہِ چھُنہٕ کانٛہہ غٲر، اتہِ چھُ یِہوٚے یُس پانس ونان بہٕ چھُس کیٛاہ۔ اتہِ وٕچھُم ریشہِ وول تہِ، اتہِ وٕچھُم بنا ریش کے بھی، اتہِ وٕچھُم جوان تہِ، اتہِ وٕچھُم بُزرگ تہِ، اتہِ وٕچھُم موج تہِ، اتہِ وٕچھُم ہمشیر تہِ۔ اما یِمو پوٚر نا یہِ قرآن مجید، یِمو پٔرۍ نا حدیث جناب نبی تاجدار علیہ السلام۔ حضور علیہ الصلوۃ والسلام کوٚر بیان، فرمووُکھ دوٚیِم چیٖز، ییٚلہِ اُمت حلال زانہِ کتھ؟ شرابس، حالانکہ یہِ کیٛاہ چھو؟ حرام کٲم۔ اے میانیو جوانو، بچٲیِو پنُن پان یِمو چیٖزو نِش، بچٲیِو پنُن وجوٗد یِمو چیٖزو نِش۔ اگر یِم چیٖز دُنیا منٛز نمودار چھِ، زٲنۍ زِ قیامت چھے چلان۔ وۄنۍ چھُ زلزلہٕ یوت بقایا، وۄنۍ چھُ اللہ تعالیٰ سُنٛد عذاب یوت بقایا۔ رب دپان، تیٚلہِ کٔرِو تُہۍ میانہِ عذابُک انتظار، ییٚلہِ نہٕ یہِ قوم سُدرِ کینٛہہ۔ حضور علیہ الصلوۃ والسلامن فرمووُکھ، ولبسوا الحرير۔ ولبسوا الحرير۔ فرمووُکھ، ییٚلہِ اُمت مرد ریشم لاگن، کیٛاہ لاگن؟ ریشم۔ مردس پٮ۪ٹھ چھُنہٕ ریشم ما چھُ جٲیز؟ فرمووُکھ، ییٚلہِ مرد زانن ریشم لاگُن کیٛاہ؟ ہل ہل، گۄڈٕنیُک چیٖز لعنتان گژھِ عام، دوٚیِم چیٖز شراب گژھِ عام، ترٛیٚیِم چیٖز فرمووُکھ ریشم گژھِ عام، یعنی ریشم لاگہِ مرد کھُلے عام، چمکیلا باقٕے چیٖز لاگہِ، کیٛازِ یہِ کرِ پننِس لباسس پٮ۪ٹھ تکبر تہٕ گمنڈ، یہِ کرِ پننِس آسنس پٮ۪ٹھ تکبر تہٕ گمنڈ۔ اما یِم آسن علامات قیامت، یِم آسن قیامت چہِ نشٲنی، یہِ فرمو جناب محمد رسول اللہ۔ دوٚیِم، ترٛیٚیِم، ژوٗرِم فرمو نبی پاک علیہ الصلوۃ والسلام، فرمو، واتخذوا القيان۔ بس، یہ چیزیں عام ہوتی جا رہی ہے۔ واتخذوا القيان۔ تاجدارو فرمو، گٮ۪ونُک سامان گژھِ عام۔ کُس؟ گٮ۪ونُک۔ یہِ گِٹار ٲسِن، یہِ سارن ٲسِن، یہِ نوٹ ٲسِن، یہِ کیٛاہ ٲسِن، تاجدارن فرمو، تتھ زمانس منٛز دِن لُکھ ترجیح کتھ؟ گٮ۪ونس، موسیقی۔ یۄس موسیقی ژٕ وٕنکٮ۪ن نژان چھُکھ، جوان گوٚو یوٗٹیوٗبس پٮ۪ٹھ کھٔسِتھ تہٕ لاگن کیٛاہ؟ گوٚو نا؟ جوان گوٚو فیمس، دوٚپُکھ فلٲنی گٮ۪ون وول، فستٲنی نژن وول۔ یعنی تاجدارن فرمو، زمان واتہِ، ہر کانٛہہ کرِ یہِ چیٖز پریفر کہِ پننِس گرس منٛز تھایہِ اکھ اکھ نژن واجٮ۪نۍ، اکھ اکھ گٮ۪ون واجٮ۪نۍ۔ وٕچھ سوشل میڈیاہس پٮ۪ٹھ، دِ نظر وٕنکٮ۪ن چھا نژان کِنہٕ نہٕ؟ چھا وٕنکٮ۪ن اتھ چیٖزس زیادٕ پریفرنس دِوان؟ یُس نعت پرن وول، یُس تلاوت کرن وول، یُس حافظ قرآن کرن وول دلس منٛز، أمِس حافظ قرآن دلس منٛز 30 سپار قرآن گٔے، أمِس چھُنہٕ کانٛہہ لایکٕے کران، أمِس چھُنہٕ کانٛہہ بوزٲنی، أمِس چھُنہٕ کانٛہہ میانہِ جوانا سماعتٕے کران۔ دلیل، وجہ، یام أمۍ قرآنٕچ آیت بوٗز، یہِ چھُ یکدم ہیوٚر کُن سکِپ کران، یہِ چھُ یکدم ہیوٚر کُن کھالان۔ ہتا اتٮ۪تھ ٹھٔہر ہنا پٔہرس، یہِ ونان کیٛاہ چھُ، یہِ فرماوان کیٛاہ چھُ؟ یہِ چھُنہٕ أمِس بِچٲرِس یِوان سکوٗنٕے قرارٕے۔ یام أمۍ وُچھ کُس تام چھُ گٮ۪وان، آوازا وٕچھنس رُس تہٕ أمۍ لگوو أتی موبایل۔ بچس کنس نِش تہِ موبایل، آرام نہٕ بچس پٮ۪وان، تٔمِس یا ریکارڈ تھاوہوس، نتہٕ تھاوہوس گٮ۪وان بٲتھا، تٔمِس چھِ نِندٕر پٮ۪وان۔ مگر اللہ اللہ، یہِ چھُ المیہ میانیو جوانو۔ اے میانیو جوانو، نبی پاک علیہ السلامو کوٚر بیان، ییٚلہِ زمانہٕ واتہِ گٮ۪ونُک سامان گژھِ، گٮ۪وُن گژھِ عام، موسیقی گژھِ عام، زٲنۍزیو یہِ چھو علامتِ قیامت۔ اہن حض، میانہِ نبی علیہ الصلوۃ والسلام، بیٚیہِ کیٛاہ؟ حضور علیہ الصلوۃ والسلامو کوٚر بیان، واکتفی الرجال بالرجال والنساء بالنساء۔ فرمووُکھ، ییٚلہِ مرد کرِ مردس سۭتۍ گۄناہ، زمانہٕ واتہِ، مرد کرن مردن سۭتۍ گۄناہ، اللہ، خاتوٗن کرن خاتوٗنن سۭتۍ گۄناہ۔ زمانہ چل رہا ہے میرے عزیزو۔ وٕنکٮ۪ن چھِ اتھ چیٖزس پٮ۪ٹھ یِوان بڑٕ تیزی سان کیٛاہ کرنہٕ؟ کٲم چھنا؟ ییٚلہِ ژٕ نظر تراوکھ، ییٚلہِ ژٕ تھرو ورلڈ نظر تراوکھ، مرد چھِ مردن سۭتۍ کران گۄناہ، خاتوٗن چھِ خاتوٗنن سۭتۍ کران گۄناہ۔ اما میانہِ جوانا، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ تاجدارن فرمو، زمانہ آئے گا، یہی تو علامات قیامت ہے، یہی چھِ علامت قیامت میانہِ جوانا۔ أتھۍ متعلق کوٚر نبی تاجدار علیہ الصلوۃ والسلامن بیان۔ بیٚیِس أکِس حدیثس منٛز کرن نبی تاجدار بیان، عن عمران بن حصين رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم قال: في هذه الأمة خسف ومسخ وقذف، فقال رجل من المسلمين۔ حضرت عمران بن حصین رضی اللہ عنہ کرن روایت، فرمو رسول کریمن صلی اللہ علیہ وسلم فرمووُن، اس امت کے اندر زمین میں دھنسنے، یعنی یتھ امتس منٛز یی دور، ییٚلہِ یہِ امت کتھ منٛز یی؟ زمینس منٛز تراونہٕ۔ اللہ، زندے زمان واتہِ۔ کیٛاہ تُہۍ چھِوا تتھ چیٖزس انتظار کران؟ کیٛاہ تُہۍ چھِوا تٔتھۍ عذابس انتظار کران کہِ خداے کرِ یتھ زمینس چاک، زمینس منٛز والہِ یِمن یِم پانس ونان مسلمان تہٕ مگر گۄناہ تراونہٕ خٲطرٕ چھُنہٕ تیار؟ یُس پانس ونان مسلمان تہٕ مگر اپُز تراونہٕ خٲطرٕ نہٕ تیار، یُس پانس ونان مسلمان مگر بے حیٲیی شراب تراونہٕ خٲطرٕ چھُنہٕ تیار، تیٚلہِ چھُے فرماوان رسول تاجدار، تیٚلہِ چھُوا تُہۍ أتھۍ دۄہس پیاران، ییٚمہِ دۄہ پروردگار زندے درگور کرِ یتھ۔ فرمووُکھ بیٚیہِ کیٛاہ؟ فرمووُکھ، تیٚلہِ چھُوا تٔتھۍ دۄہس کران انتظار، ییٚمہِ دۄہ خداے شکل کرِ بدلایہِ؟ تُہۍ چھُوا تٔتھۍ دۄہس کران انتظار؟ تیٚلہِ چھُوا تُہۍ تٔتھۍ دۄہس کران انتظار، ییٚمہِ دۄہ اللہ تعالیٰ آسمان پٮ۪ٹھ کنہِ برسایہِ؟ تُہۍ مٔنٛگِو روٗد، مگر وسہِ نہٕ روٗد عرشِ مجید پٮ۪ٹھ کینٛہہ۔ تیٚلہِ کیٛاہ وسن؟ آسمان پٮ۪ٹھ وسن کنہِ۔ تاجدار علیہ السلامن فرمو، دوٚپُن، یِم منٛگن روٗد، تاکہِ گرمی گٔژھ ختم گژھٕنۍ۔ دوٚپُن، روٗد تہِ پیٚیہِ مگر گرمی ہٹہِ نہٕ کینٛہہ۔ یہِ گرمی آسہِ علامتِ قیامتٕچ، یہِ گرمی آسہِ قیامتٕچ گرمی، یہِ گرمی آسہِ خطرناک گرمی۔ حضور علیہ الصلوۃ والسلامن فرمو، اتھ دۄہس کھوٗژِو۔ فرمو نبی پاک علیہ الصلوۃ والسلامن، فرمون، آسمان سے پتھر برسنے کا عذاب نازل ہوگا۔ کر گژھِ؟ یا رسول اللہ صلی اللہ علیہ وسلم، آپ نے فرمایا، جب گانے اور ناچنے والی عورتیں اور گانے بجانے کا سامان عام ہو جائے گا۔ یہِ کر گژھِ؟ یہِ گژھِ تمہِ دۄہ، ییٚمہِ دۄہ گٮ۪وَن وٲلۍ کیٛاہ گژھن؟ ییٚمہِ دۄہ موسیقی ونن وٲلۍ عام گژھن۔ گرٕ گرٕ چھُ میون جوان وٕنکٮ۪ن گٮ۪وُن کرُن کران کیٛاہ؟ پسند۔ پسند چھُ کران سوشل میڈیاہس کھسنہٕ پتہٕ پنُن پان گٮ۪ونہٕ سۭتۍ کیٛاہ کرُن؟ ہائی لائٹ کرُن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ شکلہٕ گژھن تبدیل، آسمان پٮ۪ٹھ وسہِ کیٛاہ؟ کنہِ، اور لُکھ یِن زٔمیٖنس منٛز دساونہٕ زِندے، یِم کر حض گژھن؟ دوٚپُکھ، ییٚلہِ گٮ۪ونُک سامان کیٛاہ گژھِ؟ وٕنکٮ۪ن چھِنہٕ حض جوان؟ وٕنکٮ۪ن چھُنہٕ حض میٲنۍ بیٚنہِ؟ چھنا؟ ترٛٲیِو نظر۔ میں نہیں کہتا، آپ کے سامنے خود ہے، آپ سرچ کرو، تُہۍ وٕچھِو وٕنکٮ۪ن کۭژاہ چھِ تِم میانہِ بیٚنہِ۔ بہٕ چھُس نہٕ تِمن ونان یہِ کینٛہہ، ان کی اپنی لائف ہے، لیکن مجھے اس پہ بات کرنی ہے جو رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، تاکہ میری بیٹی اس چیز سے بچ جائے، تاکہ میری بہن اس چیز سے بچ جائے، توبہ کرے۔ میں نہیں چاہتا کہ کانٛہہ گژھِ نارِ جہنم حقدار بنُن۔ یہِ چھُ بڑٕ خطرناک نار، یہِ چھُ بڑٕ خطرناک نار۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، 1000 ؤریس زول پروردگارن نارِ جہنم۔ کۭتِس کالس؟ 1000 ؤریس۔ اتھ گوٚو رنگ سفید۔ پتہٕ زولُن بیٚیہِ 1000 ؤریس، اتھ گوٚو رنگ سیاہ۔ پتہٕ زولُن بیٚیہِ 1000 ؤریس، اتھ گوٚو رنگ سُرخ۔ ترٛےٚ رنگ چھِ کتھ منٛز؟ کٔژ؟ سفید، بلیک اور ریڈ۔ یِم ترٛٮ۪نوَے رنگ چھِ اتھ نارس منٛز موجود۔ فرماوان، یُس دُنیاہس منٛز نار ترٛاونہٕ آو، 70,000 رحمت کیو دٔریاو منٛز چھُ گۄڈٕ یہِ آمُت چھلنہٕ۔ امہِ پتہٕ چھُکھ ترٛوومُت کوکُن؟ یُس چھلنہٕ گۄڈٕ یی، پتہٕ یی یتھ کُن۔ اگر اکھ نارِ جہنمٕچ تٮ۪مبٕر پیٚیہِ کوٚت کُن؟ زٔمیٖنس کُن۔ فرماوان، قیامت کِس صبحس تام بنہِ نہٕ کائناتس منٛز فصلٕے۔ اکھ تٮ۪مبٕر۔ اما دزان کمہِ سۭتۍ چھُ نارِ جہنم؟ وقودها الناس والحجارة أعدت للكافرين۔ اللہ تعالیٰ فرماوان، یہِ نا چھُنہٕ زِنہِ سۭتۍ دزان، یہِ نا چھُے نہٕ پیٹرول سۭتۍ دزان، یہِ نا چھُے نہٕ بیٚیہِ کُنہِ چیٖز سۭتۍ دزان۔ تیٚلہِ کیٛاہ؟ رب دپان، یہِ نار چھُ دزان کنیو سۭتۍ، پہاڑو سۭتۍ، بیٚیہِ یِمو گۄناہ گارو سۭتۍ، یِمو نابکارو سۭتۍ، یِمو ناہنجارو سۭتۍ، یِمو انکار کوٚر ذاتِ پاکہِ حضرتِ، یِمو انکار کوٚر قرآنِ مجیدس، یِمو انکار کوٚر قیامت کِس دۄہس، یِمو انکار کوٚر مرنہٕ پتہٕ زِندٕ گژھنس۔ اے میانیو جوانو، میانیو عزیزو، تلہ پر قرآنِ مجید تہٕ کر مطالعہ۔ نبی تاجدار علیہ السلامن فرمو، دوٚپُن، ییٚلہِ اَتھ شکلہٕ یِن بگاڑنہٕ، اما ییٚلہِ زِندٕ یِن درگور کرنہٕ، ییٚلہِ آسمان پٮ۪ٹھ روٗدٕ بدلہٕ کیٛاہ وسان؟ کنہِ وسان۔ میانہِ نبی، یہِ کر گژھِ؟ دوٚپُن، یا گژھِ تیٚلہِ ییٚلہِ گٮ۪وُن گژھِ عام، ییٚلہِ نژن واجنہِ گژھن عام، ییٚلہِ عُریانے نژن میانہِ بیٚنہِ، میانہِ کورِ، اللہ اللہ، یا با چھِ بربٲدی میانیو جوانو، یا با چھِ تبٲہی میانیو جوانو، یا با چھِ علامتِ قیامت میانیو عزیزو۔ وۄنۍ کتھ دۄہس چھُو انتظار کران؟ تیٚلہِ ما أتھۍ دۄہس کہِ کر کرِ شکل خراب اللہ؟ کل بگاڑِ پروردگار شکل۔ تٔتھۍ دۄہس چھُوا پیاران میانیو جوانو؟ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، یہِ گژھِ تیٚلہِ ییٚلہِ شراب کیٛاہ گژھِ؟ عام گژھِ۔ ییٚلہِ شراب عام گژھِ، ییٚلہِ شراب یی کھلے عام چنہٕ میانہِ جوانا، تو اسہِ پزِ یِمو چیٖزو نِشن بچُن، اسہِ پزِ یِمو چیٖزو نِشن کنارہ کشی کرٕنۍ، اسہِ پزِ یِمو چیٖزو نِشن دوٗر روزُن۔ حضرت ابن مسعود رضی اللہ عنہ کرن بیان، نبی پاکن فرمو، ان من اعلام الساعة واشراطها ان يصدق الكاذب وان يكذب الصادق۔ دوٚپنس، اے میانہِ یار ابن مسعود رضی اللہ تعالیٰ عنہ، چھیا پَے یہِ کر گژھِ، یہِ معاملہٕ کر گژھن؟ یِم علاماتِ قیامت چھُ بیان کران محمد رسول اللہ۔ دوٚپنس، ییٚلہِ اپزیور یِیہِ پٔزیور ماننہٕ۔ کیٛاہ یی؟ اپزیٲرِس کرن کیٛاہ؟ Welcome, تصدیق۔ مگر پٔزیٲرِس مانہِ نہٕ کٕہٕنۍ۔ حضرت ابن مسعود رضی اللہ عنہ کرن بیان، نبی پاکن فرمو، بے شک قیامت کے آثار و علامات میں سے یہ بھی ہے کہ خیانت کرنے والے کو امین کہا جائے گا۔ کٔمِس؟ خیانت کرن وٲلِس یی کیٛاہ وننہٕ؟ یہِ چھُ امیٖن، یہِ چھُ امانت دار۔ نبی پاکن فرمو صلی اللہ علیہ وسلم، اور امین کو خیانت کرنے والا بتلایا جائے گا۔ امیٖنس یی وننہٕ، یہِ کیٛاہ چھُ؟ خیانت کرن وول۔ پٔزیٲرِس یی وننہٕ، یہِ چھُ اپزیور۔ اپزیٲرِس یی وننہٕ۔ تُہۍ وٕچھزیو، یہِ چھا چلان کِنہٕ یہِ چھا گژھان کِنہٕ نہ؟ یہِ چھُ فرمومُت از برونٛٹھ 1450 ؤری جناب محمد رسول اللہ۔ فرمووُکھ یُتُے یوت نہٕ کینٛہہ، اے ابن مسعود رضی اللہ تعالیٰ عنہ، بے شک قیامت کے آثار و علامات میں سے یہ بھی ہے کہ بیگانوں سے تعلق جوڑا جائے گا۔ یِم نہٕ زانوکھٕے، تِمن سۭتی کیٛاہ بناونہٕ؟ رشتہٕ بناونہٕ۔ تِم آسن رشتہٕ دارو کھۄتہٕ تھٔدۍ، قریب۔ تیٚلہِ کیٛاہ حض میانہِ نبی علیہ السلام فرمونس، اور خونی رشتوں سے توڑا جائے گا۔ یِم خوٗنی رشتہٕ آسن، تِم یِن کیٛاہ؟ پیٚترس سۭتۍ نہٕ تعلقٕے، مامس سۭتۍ نہٕ تعلقٕے، ماجہِ ہٕنٛدٮ۪ن رشتہٕ دارن سۭتۍ نہٕ تعلقٕے۔ وۄنۍ کم چھِ دوس؟ وۄپرٕے، تِم نہٕ کِہیٖنۍ زانان، تِم نہٕ لگان کِہیٖنۍ، تِم چھِنہٕ کِہیٖنۍ لگان۔ مگر ییٚلہِ أسۍ وٕچھان دعوتن پٮ۪ٹھ یِمے برونٛٹھ، ییٚلہِ پٮ۪ٹھا وٲلی کران تہٕ یِمے، مامتُر بوے چھُ أتی، أمِس نہٕ پرٛژھٲنی، پِتُر بوے چھُ أتی، أمِس سۭتۍ نہٕ کلامے۔ اما یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ حضوٗرو فرمو، یہِ آسہِ علاماتِ قیامت۔ نبی تاجدار علیہ الصلوۃ والسلامو فرمو، اے ابن مسعود، یہِ چھُ ونان أمِس ابن مسعودس رضی اللہ تعالیٰ عنہس، کیٛاہ گژھِ، علامات کیٛاہ آسن تہٕ قیامت کِتھ پٲٹھۍ یی؟ نبی پاکو فرمو، بے شک قیامت کے آثار و علامات سے یہ بھی ہے کہ ہر قبیلے کی قیادت اس کے منافقوں کے ہاتھوں میں ہوگی۔ زِٹھیا آسن مسجدن ہٕنٛدۍ، زِٹھیا آسن گامٕکۍ، مگر تِم کم آسن؟ منافق۔ ییٚمۍ برونٛٹھ کنہِ کتھ ون، أمِس دوٚپُکھ، یہِ گوٚو ژھُنُن وٲلتھٕے، یہِ لگہِ نہٕ کِہیٖنۍ۔ کیٛازِ چھُنہ برونٛٹھ کنہِ ونان؟ یہِ لگہِ نہٕ۔ تیٚلہِ کم؟ منافق۔ یُس أمِس سۭتۍ تہِ، بہٕ چھُس ژےٚ سۭتۍ، ییٚمِس سۭتۍ تہِ بہٕ چھُس ژےٚ سۭتۍ۔ گوٚو منافق یِن بناونہٕ کیٛاہ؟ سربراہ۔ نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان، اور ہر بازار کی قیادت اس کے بدمعاشوں کے ہاتھوں میں ہوگی۔ یِم وۄنۍ بازرس منٛز پریزیڈنٹ آسن، یِم زِٹھۍ آسن، یِم کم آسن؟ لٔنڈٕ، لفنگہٕ، شرٲبۍ، ڈکیتی، ژوٗر کرن وٲلۍ۔ معافی دیٖزیو مےٚ، میں نہیں کہتا، حضور علیہ الصلوۃ والسلام نے فرمایا، یہِ چھِ علامت قیامت۔ نبی پاک علیہ السلام فرموو، اے ابن مسعود، بے شک قیامت کے آثار و علامات سے یہ بھی ہے کہ مساجد سجائی جائے گی۔ مسجد یِن کیٛاہ؟ سجاونہٕ۔ بجہِ بجہِ مسجد یِن بناونہٕ، بجہِ بجہِ تعمیٖر یِن کرنہٕ۔ اور میٲنۍ نبی علیہ السلامن فرموو، اور دل ویران ہوں گے۔ دل آسن تِہنٛدۍ کیٛاہ؟ دلس منٛز آسہِ نہٕ اکھ أکۍ سُنٛد محبت کینٛہہ، دلس منٛز آسہِ اکھ أکۍ سُنٛد حسد۔ مسجد بناوان، تعمیٖر کران بجہِ بجہِ مسجد، بلکہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ مسجدن پٮ۪ٹھ یی فخر تہٕ ناز کرنہٕ۔ سٲنۍ مسجد چھِ ییٚمہِ آیہِ، تۄہہِ کیٛاہ چھُو بنوومُت؟ او، یا چھِ نمازو خٲطرٕ، یا چھُ دل صاف کرنہٕ خٲطرٕ، یا چھُ کدوٗریت ہٹاونہٕ خٲطرٕ۔ ییٚلہِ نہٕ یہِ ژٔجی، مٔشیٖد منٛز آو نفر، أمۍ وُچھ سایڈس پٔتۍ کِنۍ نفر چھُ کھڑا، یہِ آوٕے نہٕ امہِ سایڈٕ، یہِ گوٚو ہُمہِ سایڈٕ۔ أمِس چھُ مٔشیٖد منٛز تہِ أمِس سۭتۍ کیٛاہ؟ ایک ہی صف میں ہے کھڑے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی۔ ییٚلہِ وۄنۍ أمۍ مٔشیٖد منٛز تہِ تھٲو أمۍ سٕنٛز کیٛاہ؟ حسد تہٕ بغض تہٕ کیٖنہٕ تہٕ عداوت۔ یہِ کۄس نماز گٔے؟ یہِ کۄس عبادت گٔے؟ یہِ کۄس بندگی گٔے؟ توے کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، فرمووُکھ مسجد آسن عالیشان، مگر دل آسن ویران، دل آسن نہٕ صحیح تِمن لُکن ہٕنٛدۍ کینٛہہ۔ اے ابن مسعود رضی اللہ تعالیٰ عنہ، چھیا پَے علامت قیامتو منٛز چھِ یہِ اکھ علامت تہِ۔ کۄس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمونس، مومن نیک اور دیانتدار آدمی اپنے قبیلے میں بھیڑ بکری سے زیادہ حقیر سمجھا جائے گا۔ یُس مومن آسہِ، یِتھ پٲٹھۍ کٹن چھِنہ یِوان بھیڑ بکری کی جتنی عزت کی جاتی ہے، اس سے بھی حقیر عزت ہوگی کٔمِس؟ أمِس مومن، أمِس آسہِ نہٕ عزت۔ دُنیاہس منٛز آسٮ۪س نہٕ وقار کینٛہہ، مرتبہٕ آسٮ۪س نہٕ دُنیاہس منٛز کینٛہہ۔ اِوٕن کہِ أمِس گژھِ بعض اوقات پننُے بوے پھیٖرِتھ۔ وۄنۍ چھا دیٖن کھوٚتمُت ژےٚ یوت بَرِ؟ وۄنۍ چھا دیٖنٕچ علم ژےٚ یوت تُجمٕژ؟ موج چھِ ونان پننِس نیٚچوِس، ژٕ کیازِ لوٚگُکھ أمِس بیٚنہِ پننہِ پتہٕ؟ بہٕ چھُس دپان، موجی، شریعت ہے ونان یِتھ پٲٹھۍ۔ موج چھس دپان، وۄنۍ چھُے ظٲہرا دیٖن آمُت ژےٚ یوت سمجھ۔ اِوٕن أمِس چھِ پنٕنۍ موج تہِ گژھان۔ خاندارنہِ چھُ پنُن خاندار گژھان ناراض، خاندارس چھِ پنٕنۍ خاندارِنۍ گژھان ناراض، ژےٚ کانپنٲوتھن یہِ کوٗر، ژےٚ کانپنٲوتھن یہِ لڑکہٕ، ژٕ چھُکھ نہٕ أمِس دِوان کُنہِ جایہِ گژھنَے، ژٕ چھُکھ نہٕ أمِس دِوان پھیرنَے، فلٲنۍ سُنٛد نیٚچوٗ ہے کر، آپ کو کیا کرنا ہے اس کو؟ آپ کو اپنی گھر کی پہلے پرواہ کرنی ہے۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ کوہِ صفاہس پٮ۪ٹھ گٔے، یِمو کوٚر تبلیغ عربہٕ کٮ۪ن لوٗکن، ڈایریکٹ ووٚننکھ نہٕ تُہۍ مٲنِوُن خدا تہٕ خداے سُنٛد رسول، بلکہِ نبی پاکن فرموو یِمن گۄڈٕنِچ کتھ، دوٚپنکھ، میانو، اے مشرکان مکہ، اے عربہٕ کیو روزن والیو، مےٚ چھُوا مانان امیٖن؟ کیٛاہ؟ مےٚ چھُوا امیٖن؟ یعنی مےٚ چھُو تُہۍ پٔزۍ مانان؟ گۄڈٕ کس کوٚرُن واز؟ ییٚلہِ یِمو ایٚکسیپٹ کوٚر، أسۍ چھِ، ژٕ کیٛاہ مانان؟ پٔزۍ مانان۔ اگر نہٕ أمِس یہِ مانہنٕے، یہِ کمن پرِ ہا واز؟ گوٚو نبی پاک علیہ السلامن کٔر گۄڈٕ پننِس وجوٗدِ مُبارکہٕ یِمن برونٛٹھ کنہِ کیٛاہ تبلیغ؟ دوٚپنکھ، تُہۍ چھُوا مےٚ مانان پٔزۍ؟ یِم ؤتھِس واپس، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھُوا مےٚ امانت دار مانان؟ اہن حض۔ ییٚلہِ پوٗرٕ اورٕ شورٹی میلے، ییٚلہِ اورٕ پوٗرٕ میلیو اعتماد، اوے کوٚر رسول اللہ صلی اللہ علیہ وسلم پتہٕ بیان یِمن، دوٚپنکھ، تیٚلہِ مٲنۍتون کُن چھُ خدا۔ تیٚلہِ مٲنۍوُن کُن چھُ خدا۔ ییٚلہِ یہِ آواز کٔڑ جناب نبی تاجدار علیہ الصلوۃ والسلامن، اتہِ گوٚو پننُے پیٚتٕر ابو لہب کھڑا۔ کُس؟ ابو لہب گوٚو کھڑا۔ أمۍ تُج کٔنۍ، أمِس اوس اتھس کٮ۪تھ۔ یہِ لویُن نبی پاک علیہ السلامس۔ زخمی سپدے رسول اللہ صلی اللہ علیہ وسلم۔ اشارٕ کوٚرنس، دوٚپنس، تبا لک الہذا دعوتنا؟ حضور علیہ السلامس کُن کوٚرُن اشارٕ، دوٚپنس، اے محمد بن عبداللہ صلی اللہ علیہ وسلم، کیٛاہ ژےٚ کٔرتھا أسۍ امہِ موٗجوٗب دعوت کہِ ژٕ چھُکھ ونان خدا چھُ اکھ؟ تبا لک۔ دوٚپنس، ہلاک گژھ۔ کٔمِس ووٚنُن؟ أمۍ کٔڑ ووہ ووہ رسول تاجدار علیہ السلامس۔ حضور علیہ السلامو ترٛوو سرِ مبارک بۄن کُن، جبریل امیٖن آو در خدمت جناب محمد رسول اللہ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ نہٕ حض ؤنۍزٮ۪س نہٕ واپس جواب۔ نہ، نہ، اگر ژےٚ واپس جواب ووٚنتھس، خبر یِمن لُکن ما وتھِ ژےٚ پٮ۪ٹھ کیٛاہ اعتبارٕے، بھروسے، تیٚلہِ کیٛاہ؟ دوٚپنس، چانہِ بدلہٕ دِمہٕ پانے بہٕ جواب، مگر ژٕ ؤنۍزٮ۪س نہٕ کینٛہہ یا رسول اللہ۔ ونان جبریل امیٖن ییٚلہِ یہِ کلام کوٚر، اورٕ گوٚو پروردگار عالمیٖنن قرآن مجید نازل۔ دوٚپنس، تبت یدا ابی لہب۔ اے ابو لہبو، پیوٚو یا یہِ اتھٕ پتھر، ییٚمہِ اتھٕ سۭتۍ اشارٕ کوٚرُتھ میٲنِس رسول تاجدارس۔ یعنی ونُن چھُ مےٚ یہِ، نبی پاک علیہ السلامن کوٚر گۄڈٕ پننُے وجوٗدِ مبارک پیش، دوٚپُن، گۄڈٕ وٕچھٕ بہٕ یِمن چھا مےٚ پٮ۪ٹھ اعتماد کِنہٕ نہٕ، یِم چھا مےٚ مانان کِنہٕ نہٕ، یِم چھا مےٚ پٔزۍ یور مانان کِنہٕ نہٕ، کِنہٕ بہٕ چھُس بٔلۍ؟ نہ، نہ۔ ییٚلہِ اورٕ یِمن یہِ چیٖز میلیو، یہِ چھُ سبق میانہِ خٲطرٕ۔ کُمار صٲبا، گۄڈٕ کر ژٕ پننِسٕے پانس نصیحت۔ چھُنا؟ گۄڈٕ چھُنا واز پرُن پننِسٕے وجوٗدس؟ ییٚلہِ بہٕ اتھ پٮ۪ٹھ وُترٕ، پتہٕ ونے بہٕ ژےٚ، مُمکِن چھُ وُنہِ آسہِ مےٚ وننے، ژےٚ آسی اتھ پٮ۪ٹھ کیٛاہ کٔرمٕژ؟ عمل کٔرمٕژ۔ اوے کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان۔ دوٚپنس، اے ابن مسعود رضی اللہ تعالیٰ عنہ، قیامت کے آثار و علامات میں سے یہ بھی ہے۔ کیٛاہ حض میانہِ نبی علیہ الصلوۃ والسلام؟ دوٚپنس، مردوں سے عورتیں، عورتوں سے مرد جنسی تعلقات رکھیں گے۔ خاتوٗن تھاوَن کمن سۭتۍ؟ خاتوٗنن سۭتۍ۔ مرد تھاوَن کمن سۭتۍ؟ مردن سۭتۍ۔ یہِ آسہِ علامتِ قیامت۔ بیٚیہِ کیٛاہ؟ دوٚپنس، بے شک چھِ علاماتِ قیامتو منٛز یہِ۔ کیٛاہ حض میانہِ نبی علیہ الصلوۃ والسلام؟ دوٚپنس، مسجدیں بہت زیادہ ہوں گی۔ مسجد آسن، ترٲیِو نظر۔ آز چھُ نٮ۪بر درٛاکھ تہٕ اتٮ۪تھ تہِ جمعہ۔ 2 میٖٹر پوٚکُکھ برونٛٹھ تہٕ اتٮ۪تھ تہِ جمعہ۔ پتہٕ پوٚکُکھ برونٛٹھ، اتٮ۪تھ تہِ جمعہ۔ چھَنا ہر کانٛہہ مٔشیٖد، گرٕ پتہٕ گرٕ چھَنا؟ اہن حض میانہِ نبی علیہ الصلوۃ والسلام، اور ان کے ممبر عالی شان ہوں گے۔ تِہنٛدۍ ممبر آسن عالی شان، مگر نمٲزۍ آسن نہٕ، نمٲزۍ آسن نہٕ کُنے۔ اے ابن مسعود، بے شک علاماتِ قیامتو منٛز آسہِ یہِ تہِ۔ کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، دنیا کے ویرانوں کو آباد، دُنیہکٮ۪ن گرٕ یِن کیٛاہ کرنہٕ؟ آباد کرنہٕ، اور آبادیوں کو ویران کیا جائے گا۔ لیکن یِم یِمن آباد ٲسۍ کرٕنۍ، تِم کیٛاہ آسن؟ ویران آسن، تِمن منٛز آسہِ نہٕ کانٛہہ نمازٕے پرن وول، تِمو منٛز آسہِ نہٕ کانٛہہ عبادتٕے کرن وول۔ یِم چھِ واریاہ علامات نبی پاکن کٔرمٕژ بیان۔ حضرت عبداللہ بن مسعودس رضی اللہ عنہ، دوٚپنس، اے عبداللہ بن مسعود، ییٚلہِ یِم علامات نمودار گژھن، زٲنۍ زِ کیٛاہ یی؟ قیامت۔ وۄنۍ یِم مےٚ تۄہہِ برونٛٹھ کنہِ بیان کٔرۍ، وۄنۍ ترٲیِو تُہۍ نظر، یِم چھا گژھان کِنہٕ نہٕ؟ تصدیٖق کٔرِو تُہی، تصدیٖق کٔرِو تُہی، تصدیٖق کرٕ بہٕ پانے۔ ییٚلہِ بہٕ سماجس کُن چھُس نظر تراوان، ییٚلہِ بہٕ یتھ کائناتس کُن چھُس نظر تراوان، اتہِ چھِ مےٚ تمام چیٖز یِم نظرِ یِوان۔ بہٕ چھُس دپان، مولا، تیٚلہِ ما چھِ قیامت نزدیٖک؟ تہٕ اسہِ کیٛاہ تیٲری چھِ امہِ امتحان خٲطرٕ؟ یہِ چھُنا امتحان؟ یہِ چھُ اکھ ایگزام اکھ۔ امہِ ایگزام خٲطرٕ کیٛاہ چھِ تیٲری؟ نبی تاجدارن فرمو، اسرافیل چھُ ییٚمہِ آیہِ تتھ صوٗرس کیٛاہ؟ برونٛٹھ کنہِ حض تیار، یِتھ پٲٹھۍ گلٮ۪ن چھُ پھۄکھ کھٲلِتھ، صرف چھُ سُہ کتھ پیاران؟ پھۄکس، اشارس۔ دپان، یام سُہ اشارٕ دِیہِ، گۄڈٕنیُک پھۄکھ، سورُے گژھِ کیٛاہ؟ تمام گژھِ فنا، تمام گژھِ نیست و نابود، مرن سٲری۔ دپان، امہِ آواز سۭتۍ پھٹن انسانن ہٕنٛدۍ کن، ییٖژ آسہِ خطرناک، ییٖژ آسہِ خطرناک آواز۔ پتہٕ دی بیٛاکھ آواز، اسرافیل علیٰ نبینا، اسرافیل علیہ الصلوۃ والسلام۔ دپان، امہِ آواز سۭتۍ گژھن سٲری زندٕ، بیٚیہِ گژھن زندٕ۔ گۄڈٕ مارکھ، پتہٕ کیٛاہ کرکھ؟ وۄنۍ چھُنا حساب، وۄنۍ ما ترٛایہِ اللہ تعالیٰ یِتھے پٲٹھۍ، وۄنۍ دپکھ، ول، وۄنۍ چھُ حساب۔ اوٚتام اوس مےٚ تۄہہِ حُکُم دیُتمُت کہِ گۄڈٕ کرن بہٕ یہِ دُنیا کیٛاہ؟ نیست نابوٗد، سورُے فنا کرن۔ پتہٕ کرو بہٕ بیٚیہِ زِندٕ، وۄنۍ چھُ حساب۔ پتہٕ لگہِ حساب، تہٕ یہِ حساب چھُ خطرناک حساب۔ امہِ حساب خٲطرٕ چھِ کیٛاہ کرٕنۍ؟ تیٲری کرٕنۍ۔ تہٕ اس لیے مزید پکو رژھ کھنڈ برونٛٹھ کہِ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمو۔ تہٕ انشاء اللہ المستعان امہِ برونٛٹھ کہِ چھِ ییٚتہِ کینٛہہ ییٚمہِ دُنیا درٛامٕتۍ، دعایہِ مغفرت عبدالحمید بٹ ساکِنِ اتھواجن، دعایہِ مغفرت عبدالرشید بٹ ساکِنِ پاندریٹھن، دعایہِ مغفرت جاوید احمد گنائی، ماں باپ کے لیے 1000 روپے مسجد کے لیے، دعایہِ مغفرت مشتاق احمد کی ماں کے لیے، سوٹینگ چھُ، یِم چھِ تٔمۍ دُنیا درٛامٕژ، أمۍ سٕنٛز موج۔ بیٚیہِ چھِ مستورات نے مسجد کو 500 دیے ہیں ماں باپ کی دعائے شفا کے لیے، 500 بابت دعائے شفا عارف احمد لنگو کے ماں باپ کے لیے ساکِنِ زعفران کالونی۔ بیٚیہِ چھُ ییٚتہِ 100 رۄپیہِ سوزان مسجد پاکس دعائے شفا خٲطرٕ۔ خصوٗصی چندٕ چھُ اَسہِ پنُن اکھ عزیز اکھ ییٚتہِ، أمۍ سٕنٛدِ خٲطرٕ روزِ محترم ساحل صٲب، زاہد صٲب نیٚبرٕ کنہِ انشاءاللہ، لیکن أمِس چھُ بڑٕ مُشکلات بِچارس آمٕتۍ، ناو ہٮ۪کہٕ نہٕ بہٕ أمۍ سُنٛد ہٮ۪تھ کینٛہہ۔